بسم الله الرحمن الرحيم. الحمد لله الذي جعل من السماء ماء، والصلاة والسلام على محمد وأهل بيته الطيبين الطاهرين وأصحابه المتقين. أما بعد، قال رسول الله صلى الله عليه وآله وسلم: فاطمة بضعة مني. بہٕ چھُس ویلی اسلامک نیٹ ورک کٮ۪ن تمام ناظریٖنن السلام علیکم پیش کران۔ تہٕ یِم ایام، یِم منسوب چھِ بنت رسول، مادر حسنین، حضرت زہرا سلام اللہ علیہا سٕنٛدِس نامِ مقدسس سۭتۍ۔ تہٕ ویلی اسلامک نیٹ ورک أمِس عظیٖم تریٖن ہستی ہٕنٛز ذِکر کرنہٕ خٲطرٕ یہِ بہتریٖن پروگرام چھُ یِمو منعقد کوٚرمُت۔ تُہنٛدِس خدمتس منٛز کوٚرُم رسول اللہ صلی اللہ علیہ وآلہ وسلم سُنٛد اکھ حدیث شریف پیش، یتھ منٛز نبیَن ہُنٛد سردار محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم چھُ ارشاد فرماوان کہ فاطمة بضعة مني۔ جناب زہرا سلام اللہ علیہا چھِ نبی سُنٛد حصہٕ۔ یہِ حدیث شریف چھُ سٮ۪ٹھاہ اہم۔ امہِ تل چھِ أسۍ اندازٕ ہٮ۪کان کٔرِتھ جناب زہرا سلام اللہ علیہا سٕنٛدِ عظمت۔ ناظریٖن، کتھِ ہُنٛد وزن چھُ آسان ونن وٲلۍ سٕنٛدِس وزنس پٮ۪ٹھ۔ یعنی کتھِ ہُنٛد معیار اگر وٕچھُن آسہِ، کتھِ ہٕنٛز رفعت تہٕ عظمت اگر وٕچھِنۍ آسہِ، تیٚلہِ چھُ گۄڈٕنٮ۪تھ آسان وٕچھُن کہِ ونن وول کُس چھُ، ونن واجِنۍ ہستی کۄس چھِ۔ یوٗتاہ میون حصہٕ۔ ناظریٖن، واریاہو طریٖقو چھِ اکھ ہستی پرزناونہٕ یِوان، أکِس ہستی ہُنٛد تعارُف پیش یِوان کرنہٕ۔ اگر أسۍ یژھو کہِ أسۍ گٔژھۍ کٲنٛسہِ ہستی ہٕنٛز معرفت پیش کرٕنۍ، کینٛہہ طریٖقہٕ چھِ ییٚمہِ سۭتۍ یہِ ہستی پرزناونہٕ یِیہِ۔ گۄڈٕنیُک طریٖقہٕ چھُ آسان نسبی تعارُف، یعنی یہِ شخصیت ییٚمِس پٮ۪ٹھ أسۍ گفتگو چھِ کران، أمۍ سُنٛد حسب و نسب کُس چھُ؟ یعنی کٲشِر پٲٹھۍ وَنو، مول کُس چھُس؟ شوہر، اگر یہِ خاتوٗن چھےٚ، شوہر کُس چھُس؟ اولاد کِتھۍ چھِس؟ تہٕ جناب زہرا سلام اللہ علیہا چھِ سۄ شخصیت ییٚمۍ سُنٛد نسبی تعارُف پیش کران چھِ۔ علامہ اقبال رحمۃ اللہ علیہ فرماوان، مریم از یک نسبت عیسیٰ عزیز، از سہ نسبت حضرت زہرا عزیز، نور چشم رحمة للعالمین، آن امام اولین و آخرین، بانوی آن تاجدار خلعتا، مرتضیٰ مشکل کشا شیر خدا، مادر آن مرکز پرکار عشق، مادر آن کاروان سالار عشق۔ علامہ اقبال رحمۃ اللہ علیہ چھُ تعارُف جناب زہرا سلام اللہ علیہا سُنٛد پیش کران، فرماوان، یہِ چھِ سۄ شخصیت یُتھ بابہٕ رب العالمینن جناب زہرا سلام اللہ علیہس عطا چھُ کوٚرمُت، کائناتس منٛز چھُنہٕ کٲنٛسہِ بیٚیہِ عطا آمُت کرنہٕ۔ أمِس چھُ بابہٕ محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم۔ جناب زہرا سلام اللہ علیہا چھِ سۄ شخصیت یُتھ شوہر أمِس چھُ رب العالمینن عطا کوٚرمُت، کائناتس منٛز چھُنہٕ بیٚیہِ کٲنٛسہِ عطا آمُت کرنہٕ۔ أمِس چھُ ہمسر، أمِس چھُ شوہر مولائے کائنات، فخر موجودات حضرت علی علیہ الصلوۃ والسلام۔ جناب زہرا سلام اللہ علیہا چھِ سۄ شخصیت کہِ یِتھۍ اولاد، یِتھۍ شُرۍ رب العالمینن أمِس چھِ عطا کٔرمٕتۍ، کائناتس منٛز چھِنہٕ بیٚیہِ کٲنٛسہِ عطا کٔرمٕتۍ۔ أمِس چھِ حسنین، امام حسن تہٕ امام حسین علیہم الصلوۃ والسلام، جناب زینب کبریٰ سلام اللہ علیہا ہی اولاد خداوند کریمن عطا کٔرمٕتۍ۔ ناظرین محترم، أکِس خاتوٗنہِ ہٕنٛز معرفت حٲصِل کرنہٕ خٲطرٕ چھِ أکِس زنانہِ چھِ کینٛہہ درجہٕ آسان، أکِس خاتوٗنہِ چھِ کینٛہہ درجہٕ، کینٛہہ منصب آسان۔ گۄڈٕنیُک منصب چھُس آسان، ییٚلہِ یہِ کٲنٛسہِ مٲلۍ سٕنٛز کوٗر چھِ بنان، ییٚلہِ کُنہِ جایہِ زٮ۪وان چھُ۔ یُتھُے کُنہِ گرس منٛز بٔچی زایہِ، اَمہِ وِزِ چھُ وننہٕ یِوان کہِ البنت رحمۃ لأبی، یہِ کوٗر چھےٚ وۄنۍ أمِس مٲلِس خٲطرٕ رحمت۔ دوٚیِم درجہٕ کیٛاہ چھُ أمِس خاتوٗنہِ؟ ییٚلہِ یہِ کٲنٛسہِ ہٕنٛدِس عقدس منٛز چھِ یِوان، کٲنٛسہِ شوہر سٕنٛز زوجہ چھِ بنان، اَمہِ ساتہٕ چھُ أمۍ سُنٛد منصب آسان کہِ یہِ چھِ أمِس شوہر سُنٛد نصف ایمان بنان۔ تہٕ ترٛیٚیِم درجہٕ چھُ ییٚلہِ یہِ بچن ہٕنٛز موج بنہِ، تَمہِ وِزِ چھُس رب العالمین بیٛاکھ اکھ درجہٕ عطا کران تہٕ ارشاد چھُ سپدان، الجنۃ تحت اقدام الامہات، جنت چھُ ماجہِ ہٕنٛدٮ۪ن کھۄرن تل آسان۔ وۄنۍ کٔرِو اندازٕ جناب زہرا سلام اللہ علیہا سٕنٛدِ شخصیتُک۔ یہِ چھِ تٔمِس مٲلِس خٲطرٕ رحمت، یُس پانہٕ رحمتن للعالمین چھُ، یُس پانہٕ تمام عالمیٖنن خٲطرٕ رحمت چھُ۔ تہٕ جناب زہرا سلام اللہ علیہا چھِ سۄ شخصیت، یہِ چھِ تٔمِس شوہرس خٲطرٕ نصف ایمان، یُس پانہٕ کُلِ ایمان چھُ، مولائے کائنات حضرت علی علیہ الصلوۃ والسلام۔ ناظرین، جناب زہرا سلام اللہ علیہا چھِ سۄ شخصیت، أمۍ سٕنٛدٮ۪ن کھۄرن تل چھُ تِمن شُرٮ۪ن ہُنٛد جنت، یِم پانہٕ سیدا شباب اہل الجنہ، جنت کٮ۪ن جوانن ہٕنٛدۍ سردار چھِ۔ اللہ اکبر۔ تُہۍ وٕچھِو، أمۍ سٕنٛز عظمت کۭژاہ چھِ، أمۍ سٕنٛز رفعت کۭژاہ چھِ، أمۍ سٕنٛز بُلندی کۭژاہ چھِ۔ شاید چھُ یِہوٚے وجہ کہِ ڈاکٹر علی شریعتی ییٚلہِ پنٕنۍ اکھ مشہوٗر تصنیف، یۄس جناب زہرا سلام اللہ علیہاہس پٮ۪ٹھ تِمو لیٚچھمٕژ چھِ، فاطمہ، فاطمہ، تِم چھِ تَمہِ کِس اقتباسس منٛز یِہوٚے کتھ لیکھان، دپان، بہٕ کر ونہٕ ہا کہِ جناب زہرا سلام اللہ علیہا چھِ رسول اللہ صلی اللہ علیہ وآلہ وسلمن ہٕنٛز ٹٲٹھ کوٗر، مگر اتہِ چھِم نظر پٮ۪وان کہِ نہ، یہِ چھِ جناب علی علیہ الصلوۃ والسلام سٕنٛز شریٖکِ حیات۔ دپان، بہٕ ونہٕ ہا، یہِ چھِ امیر المومنین حضرت علی علیہ السلام سٕنٛز شریٖکِ حیات، مگر اتہِ چھم نظر پٮ۪وان کہِ یہِ چھِ حسنین علیہم السلامن ہٕنٛز مادرِ گرامی۔ دپان، بہٕ ونہٕ ہا کہِ یہِ چھِ حسنینن ہٕنٛز مادرِ گرامی، مگر مےٚ چھُ یاد پٮ۪وان کہِ یہِ چھِ جناب زینب کبریٰ سلام اللہ علیہا سٕنٛز مادرِ گرامی۔ دپان، وۄنۍ کُس تعارُف کرو حضرت زہرا سلام اللہ علیہاس پیش؟ دپان، نہ ونہٕ بہٕ کہِ یہِ چھِ حضرت رسول سٕنٛز ٹٲٹھ کوٗر، حالانکہ پوٚز چھُ، مگر تعارُف کروس نہٕ اَمہِ سۭتۍ۔ دپان، تعارُف کروس فاطمہ، فاطمہ ہس۔ یہِ چھِ پانہٕ اکھ مرکزی کردار جناب زہرا سلام اللہ علیہا۔ ناظرین محترم، سیادت، سردٲری، یہِ چھِ طواف کران جناب زہرا سلام اللہ علیہا، گتھ دِوان۔ تُہۍ ؤنِو کِتھ پٲٹھۍ؟ تُہۍ کٔرِو اندازٕ، جناب زہرا سلام اللہ علیہا چھِ سۄ شخصیت کہِ أمِس چھُ بابہٕ سید الانبیاء والمرسلین، تمام نبیَن ہُنٛد سردار۔ حضرت زہرا سلام اللہ علیہا چھِ سۄ شخصیت، أمِس چھُ شوہر سید الاولیاء، تمام ؤلین ہُنٛد سردار۔ جناب سیدہ چھِ سۄ شخصیت کہِ أمِس چھُ اولاد سیدا شباب اہل الجنہ، جنت کٮ۪ن جوانن ہُنٛد سردار۔ یہِ چھِ سۄ شخصیت کہِ أمِس چھِ والدہ حضرت خدیجہ سلام اللہ علیہا سیدۃ ازواج النبی، تمام ازواج مطہرات علیہم السلامن ہٕنٛز سردار۔ یہِ چھِ سۄ شخصیت کہِ ییٚمۍ سٕنٛز یہِ دٮ۪د چھِ امام زین العابدین علیہ السلام سٕنٛز، سُہ چھُ پانہٕ سید الساجدین، تمام سجدٕ کرن والٮ۪ن ہُنٛد سردار۔ تہٕ پانہٕ چھِ سیدۃ النساء العالمین من الاولین والآخرین، تمام عالمین چٮ۪ن خواتینن ہٕنٛز سردار۔ یعنی سردٲری چھِ طواف کران جناب زہرا سلام اللہ علیہا۔ یہِ چھُ اکھ طریٖقہٕ آسان ییٚلہِ کٲنٛسہِ شخصیت سٕنٛز تعارُف یی پیش کرنہٕ، ییٚلہِ کانٛہہ شخصیت پرزناونٕچ کوٗشش یی کرنہٕ، مگر بیٛاکھ اکھ تعارُف تہِ چھُ۔ سُہ تعارُف گوٚو کمالاتن ہُنٛد تعارُف۔ فضائلاتن ہُنٛد تعارُف۔ کمال کِتھۍ چھِس؟ علمی کمال کوٗتاہ اوس؟ زُہدُک کمال کوٗتاہ اوس؟ تقوہُک کمال کوٗتاہ اوس؟ اخلاقیاتُک کمال کوٗتاہ اوس؟ تربیتُک کمال کوٗتاہ اوس؟ یا دوٚیمٮ۪ن لفظن منٛز ونو کہِ بحیثیتِ کوٗر کِژھ چھِ جناب زہرا سلام اللہ علیہا، بحیثیتِ زوجہ کِژھ چھِ، بحیثیتِ موج کِژھ چھِ۔ کُس نہٕ سبق یُس نہٕ أسۍ أمِس ہستی نِش ہٮ۪کو رٔٹِتھ؟ کُس نہٕ سبق؟ شاید چھُ علامہ اقبال توے ونان، مادران را اسوۂ کامل بدو، کہِ ماجن بیٚنٮ۪ن خٲطرٕ یُس مکمل اسوہ چھُ، یُس مکمل نظام حیات چھُ، یُس مکمل ضابطۂ حیات چھُ، سُہ چھُ جناب زہرا سلام اللہ علیہا سٕنٛز عظیٖم شخصیت۔ تُہۍ وٕچھِو کوٗر کِژھ چھِ، کِتھ پٲٹھۍ کٔرِن بابس پیغمبر خدا صلی اللہ علیہ وآلہ وسلمس خدمت، کہِ بابہٕ پیغمبر خدا صلی اللہ علیہ وآلہ وسلمن فرمووُس، یا زہرا، انت ام ابیہا، ژٕ حض چھکھ تِتھ پٲٹھۍ بابس خدمت کران زن چھکھ مٲلۍ سٕنٛز موج۔ سبحان اللہ۔ وٕچھِو زوجہ کِژھ چھِ۔ بعد از نکاحی جناب سیدہ پیغمبر خدا صلی اللہ علیہ وآلہ وسلمن پرُژھ امیر المومنین حضرت علی علیہ السلامس، یا علی، کیف وجدت بنتی الزہرا؟ یا علی، میٲنۍ کوٗر جناب زہرا کِژھ لٔبوٕ تۄہہِ؟ تہٕ مولائے کائناتن دیُت جواب، یا نبی صلی اللہ علیہ وآلہ وسلم، مےٚ حض لٔب جناب سیدہ دیٖنہٕ کٮ۪ن معاملاتن منٛز بہتریٖن ساتھی تہٕ مددگار۔ اندازٕ کٔرِو جناب زہرا سلام اللہ علیہا سٕنٛز شخصیت۔ امیر المومنین حضرت علی علیہ الصلوۃ والسلام چھُ ونان، مےٚ لٔب دیٖنہٕ کٮ۪ن معاملن منٛز مددگار۔ موج کِژھ چھِ؟ جناب زہرا سلام اللہ علیہا، ییٚمۍ امام حسن، امام حسین علیہم السلام تہٕ جناب زینب سلام اللہ علیہا تربیت چھِ کٔرمٕژ، یہِ چھِ تِژھ موج۔ شاید چھُ توے نصیحت کران علامہ اقبال تمام مسلم امہ، تمام امت چن کورٮ۪ن چھُ جناب علامہ اقبال نصیحت کران، فرماوان، بندیز درویشی پذیری، ہزار امت بمیرد تو نمیری، بتول باش و پنہاں شو ازیں عصر کہ در آغوش شبیر بگیری۔ علامہ اقبال رحمۃ اللہ علیہ فرماوان، اے میانہِ اُمتٕچ کوٗرۍ، بندیز درویشی پذیری۔ بوزکھ نا ییٚمِس درویش سٕنٛز اکھ نصیحت اکھ؟ اگر ژےٚ یہِ نصیحت بوٗزٕتھ تہٕ اتھ پٮ۪ٹھ عمل کٔرٕتھ، امیُک نتیٖجہٕ کیٛاہ آسہِ؟ ہزار امت بمیرد تو نمیری۔ ساسہٕ بٔز اُمت یِن تہٕ مرن، مگر اے مسلمان اُمتٕچ کوٗرۍ، ژٕ مرکھ۔ نصیحت بوٗزِو کیٛاہ چھِ؟ بتول باش۔ جناب زہرا سٕنٛز کنیز بن، حضرت زہرا سٕنٛدِ نقشِ قدمس پٮ۪ٹھ پک۔ و پنہاں شو ازیں عصر، تہٕ ژوٗرِ روز ییٚمہِ زمانہٕ چو نظرو تل۔ تیوٗت کال روز ژوٗرِ کہِ در آغوش شبیرے بگیری، یوٗت کال نہٕ چانہِ کھۄنہِ منٛز امام حسن، امام حسین علیہ السلامس ہیوٗ اولاد اللہ تعالیٰ۔ یہِ چھِ موج، بحیثیت موج جناب زہرا سلام اللہ علیہا۔ علمی تھزر کوٗتاہ اوسُس؟ ناظرین محترم، یہِ ونُن کہِ جناب زہرا سلام اللہ علیہا سُنٛد علمی تھزر کیٛاہ اوس، یہِ چھُ بے ادبی۔ تِکیٛازِ بہٕ ونہٕ سۄے کتھ یۄس صادق آلِ محمد امام جعفر صادق علیہ السلام ٲسۍ فرماوان کہِ جناب زہرا سلام اللہ علیہا سٕنٛز مثال چھِ تِژھٕے، یِژھ قرآنِ مجیدس منٛز سورۃ القدر، لیلۃ القدرٕچ مثال چھِ۔ یِتھ پٲٹھۍ قرآنِ مجید چھُ شبِ قدرِ متعلق ونان، وما ادراک ما لیلۃ القدر، تُہۍ کیٛاہ ادراک ہیٚکِو کٔرِتھ کہِ لیلۃ القدر کیٛاہ چھُ؟ یِتھے پٲٹھۍ وما ادراک ما زہرا، أسۍ کیٛاہ ادراک ہٮ۪کو کٔرِتھ کہِ حضرت زہرا سٕنٛز منصب کیٛاہ چھُ؟ اکھ مثال کرٕ تُہنٛدِس خدمتس منٛز پیش۔ عبداللہ، حضرت عبداللہ رضی اللہ تعالیٰ عنہ، یہِ چھُ اکھ صحابی رسول۔ یہِ چھُ روایت کران، دپان، حجٕکۍ دۄہ ٲسۍ، حجٕکۍ ایام ٲسۍ، بہٕ درٛاس گرِ حج کرنہٕ۔ دپان، بہٕ چھُس پکان، بہٕ ووتُس أکِس بے آب و گیاہ صحراوس منٛز، ییٚتہِ نہ آدم تہٕ نہ آدمیتٕچ کانٛہہ نشان اوس۔ تلہٕ ٲس تٔژ سٮ۪کھ تہٕ پٮ۪ٹھٕ اوس آسمان۔ دپان، بہٕ چھُس دوٗرِ وٕچھان، مےٚ وٕچھ اکھ خاتوٗن اکھ اتہِ۔ حضرت عبداللہ دپان، بہٕ بامبریوس۔ مےٚ دوٚپ، انسان ہیٚکہِ نہٕ یتھ صحراوس منٛز روٗزِتھ۔ نزدیٖک گوٚو، أمۍ کوٚرُس سوال۔ دوٚپنس، مےٚ وَن تہٕ، خۄداے سُنٛد چھُے قسم، جِن چھکھا کِنہٕ انسان؟ دپان، یُتھُے یہِ سوال گوٚو، أمۍ خاتوٗنہِ پٔر قرآنِ مجیدٕچ آیت۔ یا ایھا الناس انا خلقناکم من ذکر و انثی ثم جعلناکم شعوبا و قبائل لتعارفوا ان اکرمکم عند اللہ اتقاکم۔ ییٚمیُک ترجمہٕ چھُ کہِ اللہ تعالیٰ ہن چھِ تمام انسان أکِس مردس تہٕ أکِس زنانہِ پٮ۪ٹھ بنٲومٕتۍ۔ یعنی امہِ آیہِ ہٕنٛدِ ذٔریعہٕ واتنٲونس کتھ کہِ بہٕ نہ چھَس جِن، بہٕ ہا چھَس انسان۔ دپان عبداللہ، مےٚ ہیوٚت کہِ بہٕ کرٕ ہا بیٚیہِ کینٛہہ کلام، مگر أمۍ پٔر بیٚیہِ قرآنِ مجیدٕچ آیت أمۍ خاتوٗنہِ۔ دوٚپُن، قل سلام فسوف تعلمون، گۄڈٕ کر سا سلام، ادٕ کر باقٕے کتھ۔ دپان عبداللہ، مےٚ گوٚو یقیٖن کہِ یہِ گژھِ نہٕ کانٛہہ عام خاتوٗن آسٕنۍ۔ یہِ چھِ سٮ۪ٹھاہ باعظمت خاتوٗن، یہِ چھِ سٮ۪ٹھاہ بامعرفت خاتوٗن کہِ یۄس پرٛٮ۪تھ کتھِ پٮ۪ٹھ قرآنِ مجیدٕچ آیت بیان کرِ۔ دپان حضرت عبداللہ، بہٕ ووٚتھُس گُرِ پٮ۪ٹھ بۄن، مےٚ کٔر سلام علیکم۔ دپان عبداللہ، بہٕ چھُس کوٗشِش کران کہِ یہِ خاتوٗن کرِ نا قرآنِ مجیدٕ ورٲے بیٚیہِ کانٛہہ کلام۔ دپان مےٚ پرٛژھُس، مےٚ ؤنۍ تو یتھ صحراوس منٛز کوٗتاہ کال گوٚو؟ دپان أمۍ خاتوٗنہِ پٔر بیٚیہِ قرآنِ مجیدٕچ آیت، ان اللہ خلق السماوات والارض فی ستة ایام۔ یعنی ییٚمیُک مطلب چھُ کہِ اللہ تعالیٰ ہن چھُ زٔمیٖن و آسمان شٮ۪ن دۄہن منٛز پٲدٕ کوٚرمُت۔ اشارٕ دیُتنس کہِ شےٚ دۄہ گٔے مےٚ یتھ بیابانس، یتھ صحراوس منٛز پھیران۔ دپان حضرت عبداللہ، بیٚیہِ کٔرٕم کوٗشِش، مےٚ پرٛژھُس، اچھا، مےٚ ؤنۍ تو، اگر بہٕ تۄہہِ مدد کرٕ، گژھُن کوٚت چھُ؟ دپان عبداللہ، مےٚ کٔر کوٗشِش کہِ سارنٕے جاین ہٕنٛدۍ ناو چھِنہٕ قرآنِ مجیدس منٛز موٗجوٗد، کم سے کم اکھ کتھ کرِ یہِ قرآنِ مجید چو آیو ورٲے۔ دپان یُتھُے دریافت کرنٕچ کوٗشِش کٔرٕن، أمۍ خاتوٗنہِ پوٚر بیٚیہِ قرآنِ مجیدٕچ آیت۔ وللہ علی الناس حج البیت من استطاع الیہ سبیلا۔ یہِ چھِ حجٕچ آیت۔ یعنی اشارٕ دیُتنس، بہٕ چھُس حج کرنہٕ خٲطرٕ درٛامٕژ۔ دپان عبداللہ، مےٚ ووٚنُس، اچھا ٹھیٖک چھُ، بہٕ ہاوو تۄہہِ وَتھ، تُہۍ پٔکِو تَمے وَتہِ، تُہۍ لٔبِو پَنُن قٲفلہٕ برٛونٛہہ کَنہِ۔ دپان أمۍ خاتوٗنہِ پوٚر بیٚیہِ قرآنِ مجیدٕچ آیت۔ لا یکلف اللہ نفسا الا وسعها۔ اللہ تعالیٰ چھُ تِژٕے تکلیف دِوان کُنہِ نفسس، ییٖژاہ برداشت کرنٕچ وسعت آسہِ۔ یعنی ووٚننس کہِ مےٚ نہ چھَنہٕ وۄنۍ پکنٕچ وسعت، بہٕ چھَس تھٔچمٕژ۔ دپان حضرت عبداللہ، مےٚ کوٚر یِمن اشارٕ، ؤلِو، تُہۍ کھٔسِو یتھ گُرِس پٮ۪ٹھ تہٕ بہٕ پکہٕ پیدل۔ یُتھُے یہِ خاتوٗن گُرِس پٮ۪ٹھ سوار گٔے، أمۍ پٔر بیٚیہِ قرآنِ مجیدٕچ آیت۔ سبحان الذی سخر لنا ھذا وما کنا لہ مقرنین۔ کمٕے کینٛہہ کال گوٚو پکان، یِمو لوٚب سُہ قٲفلہٕ۔ دپان حضرت عبداللہ، مےٚ کوٚر دریافت، مےٚ ؤنۍ تو، اتھ قٲفلس منٛز کُس محرم چھُ، ییٚمِس بہٕ آلو کرٕ؟ دپان أمۍ خاتوٗنہِ پٔر بیٚیہِ قرآنِ مجیدٕچ آیت۔ ان المال والبنون زینت الحیات الدنیا، مال تہٕ اولاد چھِ زندگی ہٕنٛز زینت۔ یعنی اشارٕ دیُتنس، مےٚ ہا چھُے فرزند اتھ منٛز، قٲفلس منٛز۔ دپان حضرت عبداللہ، مےٚ کٔر کوٗشش کہِ بہٕ پرٛژھس ناو کیٛاہ چھُے۔ امہِ وِزِ بنہِ نہٕ یہِ قرآنٕچ آیت، تِکیٛازِ سٲری ناو ما چھِ قرآنِ مجیدس منٛز موٗجوٗد۔ دپان یُتھُے مےٚ ووٚنُس، بچس کیٛاہ چھُو ناو، بہٕ کمہِ ناوٕ سۭتۍ بُلاون، یقیٖن کوٚرُن کہِ وۄنۍ پرِ نہٕ یہِ قرآنٕچ آیت، مگر أمۍ ؤنۍ بیٚیہِ قرآنِ مجیدٕچ آیت، ما کان محمد ابا احد من رجالکم ولکن رسول اللہ وخاتم النبیین۔ اتھ آیہِ منٛز چھُ لفظ محمد صلی اللہ علیہ وآلہ وسلم۔ یعنی امہِ آیہِ سۭتۍ ووٚننس، میٲنِس بچس چھُے ناو محمد۔ دپان عبداللہ، بہٕ گوس کاروانس منٛز، کوٚرُم محمد تلاش۔ دپان مےٚ کوٚرُس زارٕ پارٕ گُلۍ گٔنڈمس۔ دوٚپمس، مےٚ ونتا یہِ عظمت واجِنۍ خاتوٗن کۄس؟ یہِ بامعرفت خاتوٗن کۄس؟ أمِس کوٗتاہ چھُ قرآنِ مجیٖد یاد؟ مےٚ کرنٲیتو تعارُف أمۍ سٕنٛز۔ دپان أمۍ کوٚرُس واپس تعارُف۔ دوٚپنس، پتہ چھیا، یہِ ہا چھِ میٲنۍ موج، أمِس چھُ ناو حضرت فضہ۔ تہٕ یہِ چھِ کنیز جناب زہرا سلام اللہ علیہا سٕنٛز۔ اے عبداللہ، آز ہا گٔے 12 ؤری، میانہِ ماجہِ حضرت فضہ ہن چھُنہٕ زانٛہہ قرآنِ مجید چو آیو ورٲے کلام۔ اللہ اکبر۔ ناظرین، اندازٕ کٔرِو، یتھ گرس منٛز کٲم کرن واجِنۍ خاتوٗن علومِ قرآن کِس اتھ منصبس پٮ۪ٹھ آسہِ، اللہ تعالیٰ چھُ زانان کہِ تمہِ گرٕچ شہزادی حضرت زہرا سلام اللہ علیہا، سۄ کتھ منزلس پٮ۪ٹھ آسہِ۔ ٲخرس کرو أسۍ رب العالمینس، أسۍ چھِ یِہوٚے دعا کران کہِ اللہ تعالیٰ دِیِن اَسہِ جناب سیدہ سلام اللہ علیہا سٕنٛدِس سیرتس پٮ۪ٹھ پکنُک توفیق۔ وآخر دعوانا والحمد لله رب العالمين.